اللهم صل على محمد۔ فرماوان امام جوانو، ڈریم الیونس پٮ۪ٹھ پنٕنۍ زندگی ضایع، موبایلس پٮ۪ٹھ، نیٹس پٮ۪ٹھ، اکہِ گرامہٕ منٛز نیٖرِتھ تہٕ بیٚیِس گرامس منٛز اژن والیو، امام سجاد کیٛاہ فرماوان؟ فرماوان، خدایا، اگر میٲنۍ عمر گژھان چھِ چٲنِس اطاعتس منٛز خرچ، عمرنی ما کان عمری، خدایا، ییٖژاہ ہٮ۪کتھ تیٖژاہ عمر دِ مےٚ، طوٗلِ عمر دِ مےٚ۔ مگر اگر میٲنۍ عمر چھنہٕ گژھان خرچ چٲنِس اطاعتس منٛز، فاقبضنی، اگر میٲنۍ عمر، یہِ چھِ بنیمٕژ کۄس گاسہٕ چرٲے شیطان سٕنٛز، اتھ منٛز چھُ بس صرف دُنیا، دُنیا، دُنیا۔ خدایا، فاقبضنی، تیٚلہِ کر مےٚ نہِ موت، مےٚ دِ موت۔ بس، وقت تقریباً اسہِ 20-25 منٹ گٔے تہٕ یُس مےٚ موضوع اوس، اسہِ کربلا روٚٹ اسہِ عزیزو جوانو، تۄہہِ چھو ذمہ دٲری۔ یہِ قوم بدلہِ نہٕ توٚتانٮ۪تھ، یوٚتام نہٕ تُہۍ ؤتھِو۔ بیٚیہِ اکھ چیٖزا کرٕ بہٕ گُزٲرِش، اللہ تعالیٰ کرِ تۄہہِ سارنٕے انشاءاللہ سالہِ آیندٕ کربلا نصیب، مگر أکِس أکِس قدمس دی انشاءاللہ لچھ لچھ قدم۔ وۄنۍ پٔکۍتو برونٛہہ برونٛہہ، بہٕ وٕچھٕ کُس کۭتیاہ قدم پکہِ، کس کوٗتاہ چھُ امام حسینہِ زیارتُک شوق۔ یِمن شوق چھُ، تِم دِن پانس حرکت، تِم پکن پانس برونٛہہ۔ یِمن نہٕ شوق چھُ، تتھ کیٛاہ کرٕ بہٕ تیٚلہِ؟ یعنی یتھ سۭتۍ پٔکِو، بالکل، بالکل۔ کیٛازِ مومنیٖن چھِ واریاہ زیادٕ پننہِ سلامتی خٲطرٕ، رہبر معظم انقلاب امام خامنہ ای سلامتی خٲطرٕ، رحمت باران انشاءاللہ نصیب گژھنہٕ خٲطرٕ، یِمو یِمن پروگرامن لول بوٚر، شرکت کٔر، دامے درہمے سخنے قدمے مدد کوٚر، تِہنٛدِس کارس زِراعتس برکت کرنہٕ بآواز بلند صلوات۔ تہٕ عرض اوسُس بہٕ کران، کربلاہس چھِ واریاہ پہلو۔ یعنی اوٚڑ گنٹہٕ گوٚژھ، کم از کم اوٚڑ گنٹہٕ گژھِ وُنہِ۔ بہٕ پَرٕ مصٲری ژھوٚٹۍ، مگر اگر کٲنٛسہِ تام میٲنۍ کتھ واتہِ، شاید بہٕ تہِ گژھٕ انشاءاللہ کامیاب۔ عرض اوسُس بہٕ کران، کربلاہس چھِ مختلف پہلو، مگر بدقسمتی سان اسہِ روٚٹ کربلُک صرف عزادٲری ہُنٛد پہلو۔ کربلُک یُس أسۍ ونو ایثار، فداکٲری، توحید، جہاد، زہد، تقوی، توکل، نماز، ایثار، جہاد، یِم رٔٹۍ نہٕ اَسہِ کینٛہہ۔ اَسہِ روٚٹ عزادٲری ہُنٛد پہلو، اَوَے چھِنہٕ أسۍ حرکت۔ بس اَسہِ چھُ ییٖژاہ تھٔز علم کھسہِ، اَسہِ باسیو امام حسینُن حق گوٚو ادا۔ اَوَے لٔج نہٕ مانُن، چوٗنٛکہِ اَسہِ گوٚو وسیٖلہٕ گوٚو اَسہِ ہدفس منٛز تبدیٖل۔ یعنی ییٖتیٛاہ اَسہِ وۄنۍ بدعات یِن، اَسہِ چھُ باسان امام حسین کیٛازِ ہدف گوٚو تہٕ اَسہِ باسیو نارٕ ماتم کوٚر، گوٚو ہسا امام حسینُن حق ادا۔ اَسہِ باسیو نہ، ہُمو چھُ 30 فُٹ، 40 فُٹ علم، نہ، أسۍ کھالو 60 فُٹ، أسۍ کھالو 70، 80، اَسہِ گوٚو ادا۔ اَسہِ روٚٹ عزا، یعنی یہِ گوٚو، یعنی أسۍ گٔے، مےٚ ووٚن یِم جناب آے گاڑِ منٛز، یہِ اوس وسیٖلہٕ یوٚتام واتنُک، اَسہِ گوٚو ہدفس منٛز، یہِ سجو أتھۍ گٲڑۍ کٲر کِتھ چھِس، ہُہ کیُتھ چھُس، یہِ کیُتھ چھُس، یہِ کیُتھ چھُ، یہِ واتہِ مقصدس۔ مگر یُس بہٕ اکھ خاص سوال کینٛہہ کرٕ بہٕ، تُہۍ دیٖزیو جواب تہٕ یِہوٚے آسہِ اختتام۔ مےٚ وَنیو یِمن، آز دیٖزیو تُہۍ مےٚ 1.5 گنٹہٕ، مگر یِمو دوٚپ نہ، گنٹہٕ 1.25 گنٹہٕ۔ بہٕ وٕچھٕ وۄنۍ تقریباً 9 بجے، سواد نو وۄژھیوس بہٕ تہٕ 6:30 گٔے، 20 منٹ گٔے۔ انشاءاللہ یِمن 40 منٹن منٛز کرو اختتام۔ سوال کرٕ بہٕ، یعنی أسۍ ییٚتہِ پٮ۪ٹھ کرٕ بہٕ، یُس أسۍ وَنو کربلا چھُ ییٚتٮ۪تھ أسۍ اَتھ منٛز واریاہ درس چھِ، اَتٮ۪تھ چھِ عبرت۔ عبرت کیٛاہ گوٚو؟ عبرت گوٚو تَتھ منٛز چھِ درس آسان۔ یہِ چھُ نوٚو اکھ بحث یُس زن رہبر معظم انقلاب امام خامنہ ای تازٕ یہِ مطرح کوٚر تہٕ مےٚ تہِ زون مُنٲسِب تۄہہِ عزیزن ہٕنٛدِس خدمتس منٛز یہِ واتناوُن۔ کربلا چھِ أسۍ ونان، اتہِ سا چھُ درس ہے ہماری درس گاہ، تَلہ زورٕ ؤنِو مےٚ سۭتۍ، کربلا، کربلا۔ مگر رہبر معظم فرماوان، کربلا چھُ عبرت۔ درس چھُ، تتھ منٛز چھِ صرف مثبت چیٖز یِوان رٹنہٕ، تتھ منٛز چھِنہٕ منفی چیٖز یِوان رٹنہٕ کِہیٖنۍ۔ عبرت تہِ چھُ آسان درسٕے، مگر عبرتس منٛز چھُ انسان گۄڈٕ تمام تاریخس منٛز، یُس زن سُہ کانٛہہ واقعہ سپدِ، تتھ اصلِس تہٕ بُرس تہِ تجزیہ تحلیل کران، اکھ نصیحت چھِ نیران اور سُہ چھُ پننہِ خٲطرٕ نصیحت رٹان، اتھ چھِ ونان عبرت۔ مثال، سُہ کرٕ بہٕ یِتھ کٔنۍ عرض، اللہ تعالیٰ تھٲیِن تمام صحت سلامت، تمام ناگہٲنی بلایو آفاتو نِش تھٲیِن محفوظ۔ اَسہِ چھِ ڈیور برادری، اللہ تعالیٰ تھٲیِن انشاءاللہ یِمن صحت سلامت۔ مگر کُنہِ ساتہٕ چھِ یِم آسان گژھان باے پاسس پکان عبرت۔ اَسہِ چھُ کربلہس منٛز عبرت کیٛاہ چھِ، سُہ وٕچھو أسۍ۔ تۄہہِ یی پانے سمجھ، بہٕ کرٕ مثال۔ ڈیور چھُ پکان، خدا نخواستہ پکان پکان أکِس جایہِ وٕچھ أمۍ أکِس گاڑِ، مےٚ کُن نظر، مےٚ کُن نظر۔ أکِس جایہِ چھُ یہِ وٕچھان، گاڑِ چھُ گوٚمُت ایکسیڈنٹ، یہِ چھِ گٔمٕژ بۄن، خدا بچٲیِن، اتھ منٛز چھِ لاش چھِ، باقٕے چھِ یِتھ کٔنٮ۪تھ ہُہ، یہِ چھُ رُکان۔ چھِ حض رُکان کِنہٕ کِہیٖنۍ نہٕ؟ کہِ رُکان چھِو حض کِنہٕ کِہیٖنۍ نہٕ؟ ڈیور برادری وۄنۍ۔ کِنہٕ تُہۍ چھِو دَپان ژھٕنُس بَلاے؟ اگر یُس وَنہِ ژھٕنُس بَلاے، گوٚو أمِس چھُ، یہِ چھُ چاروٲے، یہِ چھُ حیوان۔ البتہ ہُمِس چاروٲے چھُ ژُزنٛگُل، یہِ چھُ دُزنٛگُل۔ یُس اَتٮ۪تھ یہِ سونٛچہِ نہٕ، نہ دَپہِ تَتھ، مےٚ کیٛاہ ژھٕن سُہ بَلاے، پَکھ سا پانَس۔ نہ، اِنسٲنیتُک تقاضہٕ چھُ، ژٕ وٕچھ اَتٮ۪تھ۔ ووٚتھ یہِ۔ یہِ کیٛاہ چھُ سونٛچان؟ یہِ ڈیور یہِ کیٛاہ؟ ہے، یَتھ کیٛاہ حض گوٚمُت ایکسیڈنٹ؟ یَتھ کیٛاہ دٔلیٖل؟ یہِ چھُ دَپان، ہے، یہِ ما چھُ اوسمُت؟ اَکھ چھُ وَنان، ہے، یہِ حض چھُ اوسمُت پَکان کیٛاہ؟ تَلہ ڈیور برادری، تَلہ یَتھ جِگرَس مرنہٕ برونٛہہ تُہۍ دیٖتو مےٚ وۄنۍ جواب، تۄہہِ ہا تھوٚکرووس بہٕ۔ یہِ کیٛاہ چھُ سونٛچان؟ اَکھ چھُ وَنان ڈیور برادری، اَکھ چھُ وَنان یہِ چھُ اوسمُت پَکان۔ ماشاء اللہ، یِتھَے پٲٹھۍ دِیِو۔ مےٚ باسہِ بہٕ چھُس زِندَن پَران۔ نَتہٕ باسہِ مےٚ زَن چھِ کھاہ منٛز کھٲلمٕتۍ تھٲیِکھ مےٚ برونٛہہ کَنہِ، مےٚ پَر مجلِس۔ اَکھ چھُ وَنان یہِ چھُ آسان تیز، مگر بیٛاکھ چھُ دَپان، ہے نا، مےٚ حض چھُ باسان أمِس چھِ گٔمٕژ برٛیک فیل۔ دیُت أمۍ پَنٕنۍ دٔلیٖل۔ بیٛاکھ چھُس دَپان أمِس چھُ اوسمُت یہِ مُشکِل، ہُہ مُشکِل، أمِس چھُ کیٛاہ، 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 تہٕ ہَتھ ڈیور چھُ وَنان ہَتھ راے۔ پوٚتُس چھِ یِم اَکھ منٛزَے واتان، اَتٮ۪تھ چھِ یِم وٕچھان نظرا، ٹٲر سا پوٗرٕ ٲس نہٕ، برٛیک سا ٲسمٕژ، ہُہ سا اوسمُت، یہِ چھا اوسمُت، اوَرٹیکِنٛگ ما اوس کران، کٔروَس ما اوس پھیران، اَتہِ چھِ یِم اَکھ نصیحت رَٹان۔ اَتٮ۪تھ چھِ یِم دَپان، یُس پَتہٕ یِم یَتھ پٮ۪ٹھ یِمَن وٲتۍ، چاہے گٲنٛٹسٕے، چاہے پَتہٕ اَتھ دۄہَس، یِم چھِ نصیحت رَٹان، نا پانہ، یہِ حض چھُ ظٲہِر اوسمُت موبایلَس پٮ۪ٹھ کَتھ کَران، نا بَنہ کَرنہٕ یہِ، کم از کم بہٕ تھاوٕ خیال، تَلہ بہٕ دِمہٕ بہٕ گاڑِ نظر گۄڈٕ، یہِ چھُ گژھان ہُتھ گٲڑۍ چھِ آسان أتی، یہِ چھُ کوٚت واتان پَتہٕ؟ تَلہٕ حض ؤنِو مےٚ سۭتۍ، یہِ واتان پننہِ گاڑِ، چھِ حض کِنہٕ کِہیٖنۍ نہٕ؟ چھا نہ؟ یا ؤنِو نہ، ؤنِو نہ۔ آز پھسیوس بہٕ وُلٹہٕ پٲٹھۍ، وُلٹہٕ جماعتس۔ تُہۍ تہِ روٗزِو میون یاد تہٕ مےٚ تہِ تھاو تُہُنٛد، کیٛازِ جواب چھُنہٕ میلان۔ الحمدللہ نفرس 500، 800 چھِ، مگر ٲٹھن ہٕنٛز آواز چھِنہٕ بوزان کِہیٖنۍ۔ خیر۔ أتھۍ چھِ وۄنۍ أمۍ تہِ رٔٹ نصیحت، أمۍ رٔٹ نصیحت أمۍ، مگر اَتھ چھِ وَنان عبرت۔ اَتھ چھِ وَنان، یعنی أمۍ وُچھ یَتھ کیٛاہ دٔلیٖل، یَتھ کیٛاہ دٔلیٖل، پوٚتُس ووت یہِ یَتھ نتیٖجَس پٮ۪ٹھ، مُشکِل ہا چھُ حٲضۍ صٲب، اَتھ چھُ یہِ اوسمُت۔ وۄنۍ وٕچھو کربلہس منٛز، اَتہِ ٲسۍ زٕ کِردار۔ کربلہس منٛز وٕچھو أسۍ، سوال کرو بہٕ، تُہۍ دِیِو جواب۔ کربلہس منٛز یُس أسۍ یہِ وٕچھو، اَتھ چھِ آمٕژ تاکیٖد کرنہٕ، قرآنس منٛز تہِ آو بار بار، ہے عبرت رٔٹۍتو، عبرت رٔٹۍتو۔ قرآنس منٛز چھُ عیسیٰ، موسیٰ، أکۍ سُنٛد ذِکِر، بیٚیہِ سُنٛد ذِکِر، بیٚیہِ سُنٛد ذِکِر۔ کیٛازِ آمُت بیان کرنہٕ؟ فاعتبروا یا اولی الابصار، ہے تَلہ یِمن أچھ چھو، تَلہ رٔٹِو نصیحت۔ کربلس نِش نصیحت۔ سوال کرٕ بہٕ تۄہہِ یِتھ کٔنۍ، تُہۍ دِیِو جواب، کربلس منٛز ٲسیا مُسلمان کِنہٕ غیر مُسلم؟ زورٕ پہمتھ جواب۔ مُسلمان ٲسیا غیر مُسلم؟ ماشاء اللہ، یِتھے پٲٹھۍ گوٚو اکھ سوال۔ اور دوٚیِم وۄنۍ چھُ سوال، اَتہِ پیغمبرس پتہٕ کۭتیاہ ہتہٕ بوٚد ساسہٕ بوٚد ؤری ٲسیا گٔمٕتۍ کِنہٕ وُنہِ ٲسۍ، کٔژ ؤری ٲسۍ گٔمٕتۍ؟ کٲنٛسہِ چھا پتہ؟ کیٛازِ أسۍ چھِ مرثین، اَسہِ چھَنہٕ پَیی کۭتیاہ ؤری ٲسۍ۔ ییٚلہِ نہٕ مُطالعہٕ کوٚر، اَسہِ گژھِ آسُن مرثی مِصرا۔ ییٚلہِ نہٕ اَسہِ فِکرٕے کٔر کۭتیاہ ؤری ٲسۍ، واقعہ کربلا کٔژ ؤری، تۄہہِ کرٕ بہٕ سوال، کھوژنہٕ ورٲے دِیِو جواب۔ آز کَرو أسۍ پانہٕ ؤنۍ گُفتگوٗ۔ کٔژ ؤری ٲسۍ گٔمٕتۍ واقعہ کربلاہس؟ وُنہِ کٔژ پیغمبرس کٔژ ؤری ٲسۍ گٔمٕتۍ ییٚمہِ عالمہٕ درٛامتِس؟ صرف الحمدللہ، صرف 50 ؤری۔ اگر پیغمبرس ساسہٕ بوٚد ؤری آسہِ ہا گوٚمُت، 2000 ؤری آسن گٔمٕتۍ، أسۍ دپو وۄنۍ اوس یِمن مٔشِتھ گوٚمُت، یہِ کُس چھُ؟ مگر اگر تہِ 1400 ؤری، وٕنکیٚس تہِ أسۍ اولادِ رسولن چھِ احترام کران۔ اللہ تعالیٰ تھٲیِن تِمن صحت سلامت، تِہنٛدِ ذُریتس منٛز دِیِن انشاءاللہ برکت وسعت کٔرِن عطا۔ ییٚلہِ 50، یہِ چھُنہ عبرت کیٛاہ چھِ؟ عبرت چھِ پیغمبرس چھِ گٔمٕتۍ وُنہِ 50 ؤری اَمی اُمتن، یِم زن أمِسٕے پیغمبر سُنٛد کیٛاہ چھِ کلمہٕ پران، عبرت چھِ اتٮ۪تھ یِہے رٹٕنۍ، یہِ اُمت کیازِ گِرے ییٖژاہ کہِ ییٚمِس نبی سُنٛدُے کلمہٕ چھُ پران، تٕہنٛدِسٕے آلس، حتیٰ شیٖر خارس ترٛشاکھل تیٖر لایہِ۔ یہِ چھِ عبرت رٹٕنۍ۔ دلیل کیٛاہ گٔے؟ یہِ چھِ عبرت چھِ یِہے کہِ یُس مےٚ عرض کوٚر، کربلاہس منٛز ٲسۍ مُسلمان، اگر کٲفِر آسن، مُشرِک آسن، اگر یہوٗدۍ آسن، اگر تِم بدل ہیٚنٛدۍ آسن، سِکھ، دپو ہے یِمن ٲس نہٕ پہچانا کِہیٖنۍ، یِمو تُل تہٕ کوٚرُکھ، مگر کوٚر کمو؟ حتیٰ اتہِ چھِ، جواب دِیِو نہٕ تُہۍ، مگر بہٕ ہٮ۪مو جواب۔ اتہِ چھِ تِم تہِ یِمو وُچھمُت چھُ ٹوٹھ نبی ممبرس پٮ۪ٹھ واز پران۔ آگہٕ امام حسین آو، تٔمِس لوٚگ، کٲشِر پٲٹھۍ ونو أسۍ، کھوٚن۔ پیغمبر چھُ خطبہٕ ژٹان، دوران دوران گوٚو کس تلس ؤنِو؟ امام حسین روٚٹُن نالہٕ منٛز۔ تِم تہِ چھِ یِمو یہِ وُچھمُت چھُ۔ اتہِ چھِ تِم تہِ یِمو وُچھمُت چھُ پیغمبر ٹوٹھ نبی چھُ پران نمازِ سجدس منٛز، سبحان ربی الاعلیٰ و بحمدہ، تام آو آگہٕ امام۔ یِتھے پٲٹھۍ دیٖزیو، امام حسین گوٚو دوشے مبارکن پٮ۪ٹھ سوار۔ پیغمبرن ہیوٚت تھوٚد وۄتھُن، مگر تانۍ آو جبریل، ہے، کوٚت چھُے وۄتھُن؟ پیغمبر بیوٗٹھ۔ پیغمبر چھُ وَنان، سبحان ربی الاعلیٰ و بحمدہ۔ شاید حسین ما وَسہِ واپس۔ سبحان ربی الاعلیٰ و بحمدہ۔ سبحان ربی الاعلیٰ و بحمدہ۔ وَنان وَنان کٔژِ لَٹہِ؟ تَلہ زورٕ پَہَن، کٔژِ لَٹہِ ووٚنُن؟ کٔژِ لَٹہِ؟ ستہِ لَٹہِ ووٚن پیغمبرن۔ ییٚلہِ ہُم چھِ، اصحابن گوٚو خیال کہِ شاید چھُ پیغمبرس پٮ۪ٹھ وحی نٲزِل گژھان، اوے چھُ پیغمبر طول دِوان کتھ؟ سجدس۔ ییٚلہِ مۄکلٲوٕکھ نماز، یا رسول، کُس سورہ گٔے نٲزِل؟ دوٚپنس، کٕہٕنۍ سورہ نہٕ۔ یا رسول، ژٕ کیازِ اوسُکھ نہٕ وۄتھان؟ دوٚپنس، بہٕ ہا وۄتھٕ، مگر جبریلن دوٚپ، یوٚتام نہٕ حسین، تَلہٕ حض ؤنِو مےٚ سۭتۍ، یوٚتام نہٕ حسین پانہٕ وَسہِ، تھوٚد چھُنہٕ وۄتھُن۔ یِمو چھُ وُچھمُت، مگر کربلاہس منٛز چھِ یِمے، یِہے جماعت۔ یہِ چھِ عبرت، یہِ گِرے کیازِ یہِ اُمت؟ گوٚو یہِ۔ حتیٰ یِمو چھُ یہِ وُچھمُت، مےٚ پیوٚو خیال، ییٚلہِ یہِ چھُ افسوس چھُنہ یِہوٚے۔ ابن زیاد نِس دربارس منٛز اوس آمُت رومُک اکھ، یعنی تعجب چھُ گژھان۔ بہٕ چھُس وَنان، یہِ کیازِ گِریو؟ پتہٕ وَنہٕ بہٕ کیازِ تُل یہِ عنوان، کیازِ خدا نخواستہ اگر یِمے، یِم کوالٹی تِمن منٛز بُرٕ صفت ٲسۍ، اگر اَسہِ منٛز تہِ آسن، تِمو کوٚر پننہِ وقتُک شہیٖد، ژٕ تہٕ بہٕ کرون پننہِ وقتُک۔ فرق چھنہٕ کٕہٕنۍ۔ مےٚ چھُ اوے یی وَنُن چھُ، ٲخٕر چھُ نتیٖجہٕ اَتھ خلاصہٕ۔ ابن زیاد، یزید نِس دربارس منٛز چھُ رومُک آمُت مہمان اکھ۔ أمۍ اوس چاہے، مطلب، گژھان چھُ أکِس مُلکس چھِ بیٚیِس مُلکس چھِ پانہٕ ؤنۍ یِوان سفیٖر مُلاقات کران نیران۔ أمِس چھُ نیرُن، مگر تان دِژٕکھ یزید بدکارس خبر، امام حسینُن اسیرن ہُنٛد قٲفلہٕ ہسا واتن وول چھُ۔ أمۍ ووٚن أمِس، کٔمِس؟ یُس یہِ مہمان اوسُس، دوٚپنس، ہے، ژٕ چھُکھ مےٚ مہمان۔ سُہ اوس عیٖسٲے اوس۔ دوٚپنس، ژٕ تہِ گژھ سانہِ یتھ خوشی منٛز شٲمِل۔ دوٚپنس، کیٛاہ چھِ خوشی؟ دوٚپنس، اَسہِ اوس أکۍ خارجیَن، کیٛاہ چھِ اتھ ونان، قیام کوٚرمُت، نعوذ باللہ من ذالک، اور اَسہِ ہسا کوٚر سُہ قتل، تُہنٛدۍ سر أنۍ، تُہنٛد کاروان اوٚن اَسہِ۔ ژٕ مۄختصر کٔرِتھ، یہِ قافلہٕ ووت، اَمہِ پتہٕ آو جشن مناونہٕ، آو شام سجاونہٕ، آو دربار سجاونہٕ۔ اَمہِ پتہٕ چھُ أمِس عیٖسٲے کوٚر سوال، ییٚلہِ یہِ وُچھُن سر یِم وڑنٲوۍ اَتٮ۪تھ اہلِ بیتِ اطہار، دوٚپنس، مےٚ وَن تہٕ، یہِ دُشمن یُس چون اوس، یہِ کَتیُک اوس؟ توجہ سان بوٗزِو، توجہ سان۔ یہِ کَتیُک اوس؟ دوٚپنس، ہے، یہِ اوس مدیٖنُک۔ دوٚپنس، مے چھُ بوٗزمُت، تُہُنٛد نبی تہِ اوس کَتیُک؟ مدیٖنُک۔ دوٚپنس، آ۔ دوٚپنس، تَتہِ کَمہِ قبیٖلُک؟ أمۍ کیٛاہ ووٚنُس؟ نبی کَمہِ قبیٖلُک اوس؟ زورٕ پہمتھ، کَمہِ قبیٖلُک؟ بنی ہاشم۔ دوٚپنس، مے بوٗز تُہُنٛد نبی تہِ اوس۔ دوٚپنس، آ، یہِ تہِ اوس تَمے قبیٖلُک۔ دوٚپنس، تٔمِس ما واقعہ کینٛہہ؟ دوٚپنس، آ، یہِ گوٚو تٔمۍ سٕے فرزند، یعنی تٕہنٛزِ کورِ ہُنٛد۔ دَپان، أمِس گوٚو نہٕ غیرتن برداشت، أمۍ تُج وَدنٕچ کرٛٮ۪کھ ژٔجِس، دوٚپنس، یو بدکارا ملعونا، ژٕ چھُکھا خوشی مناوان اتھ کتھِ پٮ۪ٹھ، ژےٚ اوٚنتھن پننِس نبی سٕنٛدِ کورِ ہُنٛد اوٚنتھن ژےٚ سر تہٕ تُہنٛز کورِ، اَمہِ کم چھِ ووٚننس، یِم چھِ تُہنٛزِ بیٚنہِ، نۄم چھِ تُہنٛزٕ کورِ، ژٕ چھُکھ اتھ پٮ۪ٹھ خوشی مناوان؟ دوٚپنس، اسہِ حظ چھُ سٲنِس معبدس منٛز، یعنی مسجدِ منٛز ونو تِہنٛزِ، دوٚپنس، تتھ منٛز حظ چھُ حضرت عیسیٰ ییٚمِس کھچرِس سوار اوس گژھان، تُہُنٛد نال چھُ اسہِ تھوٚومُت۔ تتھ چھِ أسۍ کران ؤریس منٛز اکہِ لٹہِ زیارت۔ ییٚمہِ دۄہ سۄ زیارت أسۍ کران چھِ، پوٗرٕ یُس اتہِ کرسچن برادری، سۄ چھِ آسان زار زار ودان۔ کمہِ شوقے؟ عیسیٰ۔ دوٚپنس، ژےٚ چھے نا شرم گژھان، ژےٚ چھے نا حیا گژھان؟ یہِ چھُ عبرت۔ یعنی عیسٲیس گوٚو یہِ غیرت، مگر مسلمان کتہِ ٲسۍ؟ جلدی جلدی، یِم ٲسۍ واریاہ سوال۔ اور اگر وۄنۍ آسہِ ہا کٲفرو، سُہ ووٚن مےٚ، اگر وۄنۍ آسہِ ہا کٲفرن ہٕنٛزِ بیٚیِس مُلکس منٛز امام حسین شہید آمُت کرنہٕ، تیٚلہِ تہِ اوس نہٕ گِلہٕ۔ درٛایو جہاد کرنہِ، نیران اوس پیغمبرن سُنٛد جنگِ تبوک، تتہِ گٔے جعفر طیار، تتھ منٛز ہسا یہِ گٔے شہید۔ یہِ اوس نہٕ گِلہٕ۔ مگر امام حسین کتہِ گوٚو شہید؟ کتہِ گوٚو شہید؟ اسلٲمی حکوٗمت ٲسا، یعنی اسلٲمی سرزمین کِنہٕ کٲفِر سرزمین منٛز؟ اسلٲمی سرزمین۔ مگر کتہِ تعجب، توجہ سان بوٗزِو یہِ نقطہٕ، زٕ کتھ۔ یعنی یہِ چھُنہ تعجب، یِہوٚے چھِ عبرت، نصیحت رٹنٕچ یہِ جاے کہِ ییٚتھۍ شہرس منٛز آد امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام کیٛاہ بعنوان خلیفۃ المسلمین حکومت چھُ کران، صرف، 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 صرف أتھۍ شہرس منٛز یتھ منٛز امیر المومنین بعنوان خلیفہ چھُ، 20 ؤری گٔژھِتھ چھُ أتھۍ شہرس منٛز أہنٛدِسٕے فرزند سُنٛد سر نیزس۔ یہِ چھُ عبرت، یہِ چھُ سوال، یہِ کیٛاہ دٔلیٖل گٔے؟ یتھ کوفس منٛز صرف 20 ؤری برونٛہہ جناب زینب کبریٰ سلام اللہ علیہا درس تفسیر چھُ دِوان، یتھ کوفس منٛز جناب زینب کبریٰ سلام اللہ علیہا پادشاہ باے بٔنِتھ چھِ، صرف چھُ 20 ؤری گٔژھِتھ أتھۍ شہرس، أتھۍ یِمنٕے گلین منٛز جناب زینب کبریٰ مسافر تہٕ اسیر بٔنِتھ تہٕ رز کٔرِتھ۔ کٔژ ؤری؟ صرف 20 ؤری۔ مےٚ ووٚن، اگر ساس بوٚڑ ؤری آسہِ ہا گوٚمُت، اگر ہتہٕ بوٚڑ ؤری آسہِ ہا گوٚمُت، مگر صرف أتھۍ منٛز، یتھ منٛز درس تفسیر، اور یِمن درس تفسیر چھِ دِوان جناب زینب کبریٰ سلام اللہ علیہا، 20 ؤری گٔژھِتھ چھِ تٔتھۍ کوفس منٛز تِمے زنہِ ژھۄٹھ ہٮ۪تھ یِوان، تِم چھِ پامہٕ پامہٕ کران کس؟ جناب زینب کبریٰ۔ یِہوٚے چھِ عبرت۔ یِہوٚے چھِ، یہِ کیٛازِ گِریو؟ یہِ معاشرٕ کیٛازِ گِریو؟ یہِ کیٛازِ گوٚو یوٗتاہ پتھ؟ بہرحال، بہٕ کرٕ ییٚتی اختتام۔ اکھ زٕ علت کرٕ بہٕ، مےٚ اوس واریاہ یہِ اوٚنمُت، انشاءاللہ اگر زندگی آسہِ تہٕ کُنہِ ساتہٕ، مگر اکھ آیہِ کرٕ بہٕ، وجہ کیٛاہ گوٚو؟ تۄہہِ تھٲیوٕ عبرت، اَسہِ کیٛاہ اوس موضوع؟ اَسہِ اوس زٕے کَتھٕ وَنہِ مےٚ وٕنیُک تام، یِم اَسہِ تھوڑا لیٹ آیہِ، زٕ کَتھٕ، تاکہِ ییٚمہِ تقریٖباً وَنو أسۍ 35 مِنٹَن ہُنٛد خُلاصہٕ درٛاو یہِ کہِ آز چھُ 21 محرم۔ امیر المومنین فرمو، تلا ہیٚیِو پننِس پانس حساب، امہِ برونٛہہ کہِ تۄہہِ حساب ہٮ۪نہٕ۔ أسۍ ہٮ۪مو حساب، اَسہِ کیٛاہ کوٚر نۄمن دۄہن حٲصِل۔ ثوابو علاوٕ سۄ تحریٖک، ییٚمہِ خٲطرٕ فلسفہ قیام، مقصد قیام، یُس اصلاح اوس، اَسہِ گٔیا۔ بہٕ ما چھُس گۄڈے محرم، تَمہِ دۄہ تہِ اوس اَپُز وَنان، آز تہِ چھُس وَنان، تَمہِ دۄہ تہِ اوسُس گۄناہ کران، آز تہِ چھُس کران، تَمہِ دۄہ تہِ اوسُس لُکہٕ ہٕنٛدِس حقس پَتَس، آز تہِ چھُس یہِ، تَمہِ دۄہ تہِ اوسُس تِمن عزادٲری تِمن منٛز گرفتار، یِمو زن مراجع کرام، خرافٲتی عمل، نار ماتم، تَمہِ دۄہ تہِ ما اوسُس کران، آز تہِ ما چھُس، تَمہِ دۄہ تہِ ما وایم، اوسُس ہانکلہٕ وایان، یِہُس تہِ ما وایم، زایہِ تَمہِ سۭتۍ۔ گوٚو اکھ محاسبہٕ۔ دوٚیِم، یُس مےٚ ووٚن، چونکہ امام باقرن ووٚن، میون 80مہِ چھِنہٕ زٕ دۄہ آسان برابر ہِوی کینٛہہ۔ گوٚو اکھ کتھ۔ دوٚیِم ووٚن مےٚ عبرت، کربلا چھُ ییٚتٮ۪تھ اَسہِ درس، تَتٮ۪تھ چھُ عبرت۔ یعنی یہِ چھُ تعجب گژھان صرف 50 ؤری۔ یِمو چھُ وُچھمُت، پیغمبرن فرمو، الحسن والحسین سیدا شباب اہل الجنہ۔ او، یِم ہا چھِ جنتہٕ کٮ۪ن جوانن ہٕنٛدۍ سردار، مگر أسۍ وُچھان أمِسٕے 50 ؤری، صرف 50 ؤری گٔژھِتھ أمِسٕے تِمے کلمہٕ گوٗ، سۄے نماز پرن وٲلۍ، تِمے کلمہٕ گوٗ، تِمے تلاوت پرن وٲلۍ، مگر حسینس خلاف۔ اور ترٛیٚیِم ووٚن مےٚ ییٚتھۍ کوفس منٛز امیر المومنین، یہِ کیٛازِ ووٚن مےٚ، یہِ اکھ نُقطہٕ کرٕ عرض، چوٗنٛکہِ اگر وۄنۍ ترٛاوو أسۍ، اَمہِ مۄکھٕ ووٚن مےٚ، میانہِ وننُک تہٕ غرض ہدف اوس، أسۍ ترٛاوو نظر، اَسہِ منٛز ما چھِ تِمے صفات، تِمے خصلت کہِ یۄس تِمن منٛز ٲس، یُس بعدِ نبی ٲس، اگر اَسہِ منٛز تہِ آسہِ، فرق چھِ کِہیٖنۍ، أسۍ تہِ بنو۔ وقتُک شُمُر بنہِ تیٚلہِ وٕنکیٚنس تہِ، وقتُک ظٲلِم یُس آسہِ، تیٚلہِ چھُ تٔمِس چھَنہٕ فرق کِہیٖنۍ۔ کیازِ کہِ تاریٖخس چھُ مُطالعہ کرُن، تاریٖخ چھُ پرُن، تاریٖخ منٛز، چوٗنٛکہِ تاریٖخ چھُ تکرار گژھان، یِم أسۍ طالبہِ علم چھِ دپان، تاریٖخٕچ مثال چھِ اَکہِ ٹرینہِ ہٕنٛز آمٕژ دِنہٕ۔ ٹرین چھِ آسان، یہِ چھُ یۄس زن آدمہٕ سٕنٛدِ پٮ۪ٹھ تاریٖخ گٔے، دپان یُس زن مومِن آسہِ، متدین، باشعوٗر، ییٚمِس فِکر آسہِ، ظرف آسٮ۪س، سُہ چھُ تاریٖخس، گُذشتس بناوان آنہٕ، یعنی کیٛاہ چھُس بناوان؟ شیٖشہٕ۔ پتہٕ چھُ سُہ اتٮ۪تھ ترٛاوان پانس، نہ یِم عٲب تِم چھِ دوٗر کرنٕچ کوٗشش کران، اور یِم اصل تِمن چھُ پوچھر دِنٕچ کوٗشش کران۔ اور اوے ووٚن مےٚ یہِ کہِ کیازِ دپان یہِ دُنیا چھُ، یِم آدمہٕ سٕنٛدِ پٮ۪ٹھ قیامتس تام رٔٹِو تُہۍ ٹرین، یہِ چھِ تاریخ تکرار گژھان۔ اور وٕنکیٚنس تہِ أسۍ وٕچھان، یہِ نہٕ تُہۍ یتھ کُن گٔژھِو تھٔدۍ تھٔدۍ دٔگۍ تُلن وٲلۍ تہٕ تھزٕ تھزٕ، کیٛاہ چھِ اتھ ونان، علمہٕ کھالن وٲلۍ تہٕ دپو بس اسہِ گوٚو حق ادا۔ کیٛاہ پتہ سُے ما آسہِ۔ کیٛازِ اکھ حدیث تہِ پیوٚم ییٚتٮ۪تھ یاد، آغا امیر المومنین فرماوان، رب تالي القرآن والقرآن يلعنهم، کۭتیاہ قرآن پرن وٲلۍ چھِ مگر قرآن چھُ آسان تِمن پانہٕ واپس لعنت کران۔ یہِ چھُنہٕ گُلزار صٲب ونان کینٛہہ، یہِ کُس فرماوان؟ آغا امیر، کیٛاہ فرماوان؟ کۭتیاہ قرآن، رب تالي القرآن والقرآن يلعنهم، قرآن چھُ آسان تِمن واپس لعنت کران۔ کیٛازِ؟ کیٛازِ؟ یِہٕنٛز زبان پٮ۪ٹھ لیکھ چھنہٕ کینٛہہ، وُہو چھُنہٕ کینٛہہ، ناسزا چھُنہٕ کینٛہہ، غلط چھُنہٕ کینٛہہ، غیبت چھنہٕ کینٛہہ، تہمت چھنہٕ کینٛہہ۔ یہِ کیٛازِ تیٚلہِ قرآن یِمن لعنت کران؟ کٲنٛسہِ آوا سمجھ کیٛازِ؟ کیٛازِ یِہٕنٛز عمل چھِ اتھ قرآنس آسان مُخٲلِف۔ یہِ نہٕ یِتھے پٲٹھۍ کۭتیاہ واز پرن وٲلۍ آسن، یہِ نہٕ کۭتیاہ مرثی پرن وٲلۍ ذٲکِر آسن، یہِ نہٕ کۭتیاہ نوحہ پرن وٲلۍ آسن، یہِ نہٕ کۭتیاہ دٔگۍ تُلن وٲلۍ آسن، مگر بڑِ بڑِ آسن دٔگۍ تُلان، مگر امام حسین آسہِ تِمن واپس لعنت کران۔ کیٛازِ؟ کیٛازِ اگر نہٕ تِہنٛز عمل آسہِ، یعنی تِم غصبس تہِ ساتھ، ظُلمس تہِ ساتھ، اَپزِس تہِ ساتھ، سُے یِتھے کٔنٮ۪تھ، تیٚلہِ کۄس فرق آیہِ؟ تیٚلہِ کتھ ہُمِس شُمرس چھِ ودان؟ یِمن پزِ پننِس پانس ودُن تیٚلہِ، اگر نہٕ کانٛہہ تبدیٖلی آیہِ۔ یعنی عزادٲری چھُنہٕ بس دٔگۍ تُلنُک ناو، عزادٲری چھُ تحرک انقلابُک ناو۔ وۄنۍ وَنہٕ بہٕ یہِ اُمت کیٛازِ گِرے تہٕ مصٲبے کینٛہہ جملہٕ کرو عرض، یہِ اُمت کیٛازِ گِرے؟ قرآنس منٛز یُس مےٚ گۄڈٕنیتھٕے ونان، دپان، فخلف، قرآن دِوان اتھ پانے جواب۔ عزیزو، جوانو، زُوندو، توجہ کٔرِو۔ غنیمت زٲنِو نۄم مجالس، غنیمت زٲنِو۔ واللہ مشکوٗر چھُ ییٚتٮ۪تھ یہِ آسہِ، یِم مجالس ییٚتٮ۪تھ اَسہِ، بہٕ چھُس ادنا طالب علم، مےٚ چھَنہٕ فِکر، مےٚ چھُنہٕ کِہیٖنۍ، مگر کم از کم اگر اکھ مسلہٕ بہٕ ہٮ۪کہٕ تۄہہِ وننہٕ، ییٚتہِ تُہۍ ہیٚچھِو، کٔرِو یِمن منٛز، الحمدللہ، اللہ تعالیٰ تھٲیِن تُہُنٛد یہِ سعی جمیلہ قبوٗل، اور یِمو یہِ پروگرام تشکیٖل دیُت، یِمن مجالس منٛز گٔژھِو، کیٛازِ شاید اکھ کتھ ہما، کیٛازِ شاید کُنہِ ساتہٕ چھُ یتھ بچہِ آسان لوٗس گوٚمُت، اتھ چھُنہٕ گاشٕے آسان، یِتھے چھِ اتھ زیرِ رژھِ ہنا دِوان، اتھ چھُ گاش یِوان۔ نۄم مجالس چھِ یِمے آسان، شاید کٲنٛسہِ جوانس ما لگہِ، یُس خۄدایس نِش دوٗر، یُس دیٖنس نِش دوٗر، یُس قرآنس نِش دوٗر، شاید ما لگہِ تٔمِس کرٹ رژھِ ہنا، تٔمِس ما یی نوٗرُک تہٕ ہدایتُک گاش۔ تٔمِس ما یی ہدایت۔ بہٕ اوسُس یہِ عرض کران، یہِ ٹرینہِ ہٕنٛز مثال، تاریخ چھِ اَکہِ ٹرین، یِتھ کٔنۍ اگر أسۍ ییٚتٮ۪تھ چکس نِش روزو، نوگام روزو ٹرین سٹیشنس پٮ۪ٹھ، ییٚمہِ ساتہٕ ٹرین چھِ پکان، ٹرین چھِ کُنی آسان، مُسافِر چھِ الگ الگ آسان، پرٛٮ۪تھ ڈبس منٛز الگ، بیٚیِس ڈبس منٛز الگ، بیٚیِس ڈبس منٛز، مگر ٹرین چھِ اَکٕے آسان۔ یِتھے پٲٹھۍ اگر یۄس زن أسۍ وَنو تاریخس، یِمو امام سٕنٛدِس وقتس منٛز ٲسۍ لُکھ، یہِ چھِ ٹرین سۄے، آز راتھ ٲسۍ تِم مُسافِر اتھ تاریخس منٛز، اتھ منٛز وٕنکیٚنس چھِ ژٕ تہٕ بہٕ یتھ منٛز سوار۔ ٹرین چھِ کُنی، اگر تِمے خصلت ما آسن، تیٚلہِ چھُنہٕ کانٛہہ فٲیدٕ۔ تہٕ بہرحال ونان، فخلف من بعدهم خلف اضاعوا الصلاة۔ اتھ سوالس جواب، یہِ اُمت کیازِ گِرے؟ واتبعوا الشہوات۔ زٕ چیٖز، بس، زٕ چیٖز۔ زٕ چیٖز گٔے باعث یہِ اُمت گِرے۔ یہِ زٕ چیٖز گٔے باعث فاطمہ زہرا سٕنٛدِس گرس لوٚگ نار۔ زٕ چیٖز گٔے باعث کہِ آغا امیر المومنین آو تنہِ تنہا ترٛاونہٕ۔ زٕ چیٖز گٔے باعث یہِ اُمت یتھ خداوند کریمن ونیو، "کنتم خیر امۃ اخرجت للناس"۔ تُہۍ ہا چھِو ساروی کھۄتہٕ بہتر یہِ اُمت یۄس وُنیُک تام آے، مگر زٕ چیٖز گٔے باعث، زٕ چیٖز گٔے باعث۔ گِرے، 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 گِرے ییٖتیٛاہ کہِ یُس زن أمۍ سٕے پیغمبر سُنٛد کلمہٕ پرن وٲلۍ زٕ، أہنٛدۍ اہل و عیال کوٚرُکھ۔ وَنہٕ بہٕ یِم زٕ چیٖز تُہنٛز زحمت۔ اکھ، قرآن ونان، یہِ چھِ بہرحال، الصلاۃ پر محمد و آل محمد۔ زٕ چھِ، اکھ فرماوان فخلف، تمہِ پتہٕ، یہِ چھُ البتہ آمُت اسرائیلی، بنی اسرائیل، سُہ قوم کیازِ گِریو، پتہٕ رہبر معظم یتھ بحثس دِوان تتھ سۭتۍ، دپان یہِ تتٮ۪تھ گوٚو، تی گوٚو یتھ۔ کیٛاہ؟ اکھ گوٚو، دپان تمہِ پتہٕ ہسا آے، یعنی پیغمبرس پتہٕ ونو أسۍ وٕنکیٚنس، تِم لُکھ، تِمو کرِ زٕ کامہِ دۄن منٛز، پانس پٮ۪ٹھ ترٛاوو نظر۔ اکھ، اضاعوا الصلاۃ، تِمو کٔر نماز ضایع۔ بیٚیہِ واتبعوا الشہوات، تِم لٔگۍ شہوتس پتہٕ۔ زٕ چیٖز۔ یعنی ییٚلہِ اُمت گِران چھُ، پتہٕ وٕچھِو کۭژاہ۔ کیٛاہ مطلب تِمو کٔر نماز ضایع؟ دپان تِم گٔے ذِکرِ خۄداے نِش دوٗر پتہٕ، پیغمبرس پتہٕ۔ پیغمبرن اوٚن، یعنی انقلاب تیوٗتاہ، مےٚ اوس سُہ اوٚنمُت، مگر وقت روٗد نہٕ، تہٕ نتہٕ کرٕ ہا بہٕ سُہ عرض۔ مگر یہِ ونہٕ بہٕ پیغمبرس پتہٕ اتھ اُمتس، یِم راتھ فاقے ٲسۍ روزان، یِمو راتھ پنُن مال بٲگروو بیٚیِس سۭتۍ، یِمو زنہٕ کنہِ گنجہِ یتھ، مگر یعنی یِمو زنہٕ پرٛٮ۪تھ کانٛہہ قۄربٲنی دِژ، اسلام پھٲلیو اور یہِ بنے بہتریٖن اُمت، اتھ منٛز معنویت آیہِ۔ مگر بعد رسول اتہِ گٔے زٕ کامہِ۔ اکھ گٔے یِمو کٔر نماز ضایع۔ ضایع نماز کیٛاہ گٔے؟ کہِ یِم گٔے ذِکرِ خۄداے نِش دوٗر، یِم گٔے معنویت نِش دوٗر، یِمن باسیو دعا نِش دوٗر، مسجد نِش دوٗر، قرآن نِش دوٗر، اہل بیتو نِش دوٗر، اور یِمن ژاو اکھ گوٚو یِہوٚے، یِمو کٔر نماز ضایع۔ نماز چھِ وۄنۍ عبادت سُمبل، یعنی یِمو ترٛوو، یِتھ کٔنۍ اَسہِ سٲنۍ جوان، سانٮ۪ن جوانن چھا وٕنکیٚنس، یعنی تِمو کٔر نا نماز ضایع؟ سانہِ مسجد وٕچھتو، وَلہ ذٲکِر ہا چھُ، بہٕ ہاوَے کِنہِ کمو منٛز یہِ نیرٕ۔ وَلہ نماز جماعت چھِ، مگر افسوس چھُ، بہٕ لایِو چھُ چلان، تِمن ذٲکِر حضرت جگر چھُ مےٚ ژھٮ۪نان۔ یِمے ذٲکِر حضرات چھِ اَسہِ پران مضموٗنہِ جماعت، تِم ثواب ہا چھِ خطرناک۔ مگر ییٚلہِ تہِ بہٕ وٕچھان چھُس، ییٚتٮ۪تھ تہِ مےٚ مجلس ٲس، ییٚتٮ۪تھ تہِ کٲنٛسہِ ذٲکرس دعوت اوس، واللہ، اکھ کٔر نہٕ پانہٕ، سوائے گِنے چُنے، سٲری چھِنہٕ، مطلب، بہٕ چھُس 60% ذٲکِر، یِم مضموٗنہِ نمازِ جماعت چھِ پران۔ اے ذاکر، اگر میٲنۍ آواز تِمن ذٲکِر حضراتن تانۍ واتہِ، قرآن حض چھُ ونان، ہے، اتھ اُمتس ہا کوٚر یِہوٚے، یِمو ہا کٔر نماز ضایع۔ سُہ نماز کیٛاہ گٔے؟ یِمو دیُت نہٕ اتھ توجہ۔ نتیٖجہٕ نیران ذٲکِر نماز یہِ ہسا پران کیٛاہ؟ مضموٗنہِ جماعت پران۔ مگر پانہٕ وٕچھ مےٚ اکثر، سوائے گِنے چُنے، ناو چھُنہٕ ضروٗری، کہِ یِم زن جماعتس شرکت، اکثر ذٲکِر امے ساتہٕ آسان نماز جماعت۔ اکھ گٔیو پانہٕ پرہن نہٕ، چلو ٹھیٖک، پانس سۭتۍ آسان جزیرہ تُجمٕژ، پانٛژھ شےٚ نفر آسان رٔٹمٕتۍ تِمو کتھ۔ پانس پانٛژھ شےٚ نفر آسان تِمو رٔٹمٕتۍ، کتھ سۭتۍ آوٕے؟ ہے، ذٲکِر کتہِ؟ ییٚتہِ آو، ییٚتہِ آو، سُہ آسان فلٲنۍ جایہِ، کتہِ تٔمۍ آسان جزیرہ رٔٹمٕژ، تٔمۍ آسان ٲٹھ نفر یِتھ کٔنۍ۔ بس اتھ اُمتس، یتھ اُمتس کٔر یِہوٚے اضاعوا الصلاۃ، یِمو کٔر نماز ضایع۔ نماز ضایع گٔے، یہِ چھُ اکھ عبادتٕچ سُمبل، بس نماز یوت نہٕ کینٛہہ، تِم گٔے مسجد نِش دوٗر۔ ییٚلہِ نماز گٔے دوٗر، قرآن نِش گٔے دوٗر، اہلِ بیتن نِش دوٗر، نمو مجالسو۔ اگر کٲنٛسہِ بتس ہتھ ترامہِ تہِ آسان، پتہٕ آسان جوان پیاران، "او، مےٚ کٔرۍ زِ فون، لایِو اگر نہٕ اوس، مےٚ کٔرۍ زِ فون، مولوی صٲب کر واتہِ دردس پٮ۪ٹھ، ذٲکِر کر واتہِ کتھ؟" یہِ چھِ سانہِ قومٕچ حالت، تُہۍ مٲنِو یا نہ مٲنِو۔ تہٕ بہرحال گٔے اکھ۔ دوٚیِم چیٖز، واتبعوا الشہوات۔ یِم ہا لٔگۍ دُنیاہَس پتہٕ، یِم لٔگۍ لذتس پتہٕ، چاہے شہوات سۄ نفسٕچ چھِ، چاہے سۄ یا باقٕے شہوات، چاہے سۄ مالٕچ چھِ، چاہے دُنیہٕچ چھِ، چاہے سۄ گرٕچ چھِ، یِمن چھَنہٕ پتہٕ پریشان۔ بہرحال وقت روٗد نہٕ اَسہِ کِہیٖنۍ، ییٚتہِ کرو اختتام۔ شہواتس پٮ۪ٹھ وَنہٕ بہٕ، لذات، یہِ دُنیا، حتیٰ یِم، یہِ وٕچھِو کِژھ حالت گٔے، یہِ اکھ بوٗزِو، ییٚمہِ ساتہٕ یہِ دُنیا طلبی، دُنیا طلبی یعنی دُنیا ژھانُن، یہِ چھُ اکھ، اگر کسبِ رزق حلال آسہِ، امہِ کھۄتہٕ تھٔز عبادت چھنہٕ کٕہٕنۍ۔ مگر اگر یِہوٚے آسہِ عیش کرنہٕ خٲطرٕ، یِہوٚے آسہِ کٲنٛسہِ باقین ٹھکنہٕ خٲطرٕ، یہِ دولت آسہِ بیٚیِس آزار اذیت واتناونہٕ خٲطرٕ، یہِ دولت آسہِ صرف پنُن پان سُہ سٹیٹس ہیوٚر بڑاونہٕ خٲطرٕ، یِہوٚے بنٮ۪س وبالِ جہنم۔ نتہٕ ہیٚکٮ۪س باقیات صالحات یِہوٚے دولت بٔنِتھ۔ مگر تُہۍ وٕچھِو کیٛاہ گوٚو اتھ اُمتس۔ مےٚ روٗد نہٕ وقت، بیٚیہِ ساتن کرٕ بہٕ یہِ بیان۔ بہٕ ونہٕ کتہِ پٮ۪ٹھ کوٗتاہ گِریو یہِ۔ یِم کیٛازِ گٔے پتہٕ یہِ تیار پیغمبرس، أہنٛز ذُریت، یہِ فاطمہ زہرا سُنٛد باغ اختتام کرنس؟ وجہ اوس یہِ کہِ نماز کٔرٕکھ ضایع خواہشاتن پتہٕ۔ اکھ لۄکُٹ واقعہ پیوم یاد، تہٕ معموٗلن چھُس نہٕ بہٕ داستان پران کینٛہہ، مگر کُنہِ جایہِ چھِ نصیحت آسان مختصر اندازس منٛز۔ سُہ گوٚو یہِ کہِ یِم صحابہ کرام، یِم زن راتھ فاقے ٲسۍ روزان، پتہٕ ٲسۍ یٔڈ گنڈان کنہِ۔ ییٚلہِ انصار مکہ پٮ۪ٹھ ہجرت کٔرٕکھ، آے مدینہ۔ اوٚتام یِمو چھِ زارٕ پار اکھ أکِس کران یِتھ کٔنۍ اربعینس پٮ۪ٹھ، یہِ کھٮ۪کھ نا، یہِ چٮ۪کھ نا۔ یِم چھِ أکِس بٲگراوان، ہے تَلا یہِ اوس سون، یہِ تَلا سانہِ، سون مکان گوٚو چون، سون باغ گوٚو چون، سٲنۍ زٔمیٖن گٔے ژےٚ، زِراعت گوٚو، سٲلِم گوٚو ژےٚ۔ مگر ییٚلہِ بعدِ رسول یِمن ژاو قرآن ونان، واتبعوا الشہوات، یِم زن راتھ کنہِ ٲسۍ گنڈان، فاقہٕ ٲسۍ دِوان، پان بیٚیِس ٲسۍ، ویؤثرون علی انفسہم ولو کان بہم خصاصۃ، باقین ٲسۍ کھیاناوان، مگر دُنیا ژاو، دُنیا دٲری ژایہِ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ ییٖژاہ، یِمن راتھ مکان ٲسۍ، عبدالرحمان بن عوف، طلحہ، زبیر، یِمن ییٚلہِ پتہٕ ییٚمہِ، یِمن ٲس بصرس منٛز پراپرٹی، کوفس منٛز پراپرٹی، نتیجہٕ درٛاو کہِ ییٚمہِ ساتن پتہٕ یِہنٛزِ پراپرٹی حصہٕ پیوٚو کرُن، دپان اتہِ آو نہٕ حساب کِہیٖنۍ۔ اگر وٕنکِس وقتس منٛز یِمنٕے صحابن، یِم راتھ ٲسۍ فاقے، یۄس زن انقلاب یِمو اوٚن، مگر ییٚلہِ دُنیا ژاو، کۭتیاہ گِرے۔ پتہٕ پیٚیہِ یتھ وٕنکِس وقتس منٛز ونو، پتہٕ پیٚیہِ CA، chartered accountant اننہِ یِہنٛدِس کتھ، اتھ مالس حصہٕ کرنہٕ خٲطرٕ۔ یِم کم؟ راتھ کیٛاہ ٲسۍ؟ فاقے۔ گوٚو اکھ۔ اور دوٚیِم چیٖز، یعنی ییٖتیٛاہ اکھ قاضی شریح ابو موسیٰ اشعری آسہِ تۄہہِ ناو بوٗزمُت، یہِ چھُ بڑٕ مشہوٗر۔ اُہُنٛد آسہِ، یہِ اوس قاضی شریح، دپان ییٚمہِ ساتن یہِ اوس، یہِ تہِ اوس صحابہ کرامو منٛز۔ مگر پتہٕ کیٛاہ دٔلیٖل گٔے؟ ییٚلہِ امیر المومنین یہِ آو خانہ نشین کرنہٕ، تِم انحرافات گٔے، دُنیا ژاو، امہِ پتہٕ چھُ گژھان، یہِ چھُ ییٚلہِ جنگ اکھ آو پیش، چاہے جنگِ جمل اوس یا صفین اوس، یہِ چھُ لُکن تعلیٖم دِوان، اے جہاد، اے جہادس سۭتۍ آسہِ ثواب، اے جہادس سۭتۍ آسہِ ثواب۔ نتیجہٕ درٛاو، اَڑٮ۪ن چھِنہٕ سوٲرۍ کِہیٖنۍ، اَڑٮ۪ن ٲسۍ گُرۍ۔ یِمن نہٕ گُرۍ ٲسۍ کِہیٖنۍ، أمۍ دیُت تِمن تیوٗتاہ، یعنی سُہ فورس تیوٗتاہ انقلاب دیُتُن، ہا، پتہٕ مولوی سٕنٛز ہیرٕ لاگنہِ۔ یِمن گُرۍ ٲسۍ، تِمو ژھٕنۍ تِمن زنٛگہٕ ژٔٹِتھ، دوٚپُکھ، نہ، أسۍ ہُم زیننا سانہِ کھۄتہٕ زیادٕ ثواب، تہٕ أسۍ پکو، کیٛاہ چھِ اتھ ونان، گُرٮ۪ن پٮ۪ٹھ گژھو لڑنہِ۔ تِمو ژھٕنۍ کیٛاہ پننٮ۪ن یِمن زنٛگہٕ ژٔٹِتھ، دوٚپُکھ، نہ، یِتھ پٲٹھۍ أسۍ کرو سٲری، کیٛاہ کرو، تَلہٕ حظ ؤنِو، کِتھ پٲٹھۍ کرو جہاد؟ أتھۍ پٮ۪ٹھ دیُتوٕ نہٕ جواب کینٛہہ، وۄنۍ دیٖتو، مےٚ مۄکلٲو مجلس پٔرِتھ۔ اکھ صلوات پٔرِو محمد و آلِ محمد۔ یِمو دوٚپ، أسۍ گژھو ثوابو نِش محروٗم اگر أسۍ گُرٮ۪ن پٮ۪ٹھ لڑو۔ یِمو ژھٕنہِ گُرٮ۪ن زنٛگہٕ ژٔٹِتھ۔ وۄنۍ چھِ سٲری ییٚمہِ ساتہٕ درٛاے، یِم چھِ پیاران، وۄنۍ نیرِ کُس؟ یہِ اوس والی اَتیُک کوفُک۔ ییٚلہِ یہِ درٛاو، اَتہِ وُچھُکھ أمِس 70، 70، تُہۍ وٕچھِو یہِ اُمت کۭژاہ گِرے۔ ییٚلہِ دُنیا آو، دیٖن گژھِ رۄخصت۔ مگر پتہٕ گژھِ اِنسانس بانہٕ آسُن۔ نتیٖجہٕ درٛاو، 70 اوٗنٹن پٮ۪ٹھ چھُ أمِس کیٛاہ؟ بارٕے یوت، خزانہٕ یوت، مالِ دُنیا یوت۔ یُس أمِس دوٚپ، "یہِ کوٚت؟" دوٚپُن، "ہتا بہٕ اوسُس ییٚتہِ، کیٛاہ پتہ اَسہِ زَن ہور جنگ، یا اوس مےٚ اَتہِ گرس منٛز مال اوسُم، دُنیا اوسُم، تہٕ اگر اَسہِ جنگ ہور تہٕ بہٕ چھُس وَنان، یہِ گژھِ مےٚ آسُن توتہِ سۭتی۔" یہِ کُس چھُ؟ یُس راتھ اوس وَنان، "ہیو، پیدل یتھ جہاد کرنس چھُ ییٖتیٛاہ ثواب"، أہٕنٛدِس وننس پٮ۪ٹھ عوامن ژَچہِ کمن؟ گُرٮ۪ن۔ مگر پانہٕ کیٛاہ دٔلیٖل؟ پانہٕ 70 اوٗنٹن پٮ۪ٹھ أمِس کیٛاہ؟ بس مےٚ کوٚر ییٚتی اختتام۔ البتہ مےٚ چھُ عادت ییٚتہِ بہٕ گژھٕ وننہٕ برونٛہہ، مصائبہٕ برونٛہہ مۄختصر اندازس منٛز کینٛہہ جملہٕ، یعنی اَمہِ کی خلاصہٕ۔ خلاصہٕ درٛاو عزیٖزو زٕ کتھٕ وننہِ۔ کُل گٲنٛٹس کیٛاہ کوٚر اَسہِ؟ اکھ ووٚن مےٚ حساب ہٮ۪مو۔ اَسہِ ذِکرِ سۭتی یوت، ثوابٕے سۭتۍ مۄکلووا جنتس قبضہٕ، کِنہٕ کانٛہہ شعوٗر آو، کانٛہہ فِکر آے، کِنہٕ سون أسۍ زِندٕ گٔے یُس مۄردٕ ٲسۍ گٔمٕتۍ؟ کیٛازِ امام صٲبن فرموو، بہٕ درٛاوُس خرجت لطلب الاسلام۔ اکھ کتھ۔ دوٚیِم ووٚن مےٚ، اُمت کیٛازِ گِرے؟ تَلہٕ حض تُہۍ ؤنِو اَتھ کیٛاہ، کیٛازِ؟ أمۍ اوس امیر المومنین وُچھمُت، مقام اوسُکھ وُچھمُت تمام۔ یہِ اُمت کیٛازِ گِرے؟ زٕ کَتھٕ وَنہِ مےٚ، یہِ کیٛازِ گِریو یوٗتاہ؟ یہِ ہم یوٚتام نہٕ تُہۍ ؤنِو، بس بہٕ وَنہٕ مَسٲیِل زٕ جُملہٕ۔ یِمن منٛز کیٛاہ، کُس چیٖز پھوٚر یِمن زورٕ پہمتھ؟ زٕ چیٖز۔ کم چیٖز؟ اکھ، گۄڈٕ پٔرۍتو تُہۍ، اَڑیو لاج زامنہٕ کرنہِ، اَڑٮ۪ن کھٔژ نِندٕر، سۄ صلواتھا پٔرِو، زامنہٕ والٮ۪ن گژھِ زامنہٕ، نِندرِ والٮ۪ن گژھِ نِندٕر ژَلٕنۍ۔ بآوازِ بلند صلوات۔ دوٚیِم چیٖز تۄہہِ چھُ یاد، مگر بہٕ ہُرٕ نہٕ وَننَس کِہیٖنۍ، یہِ چھُ میونُے جِگرٕ۔ اگر ژٕ عٲرق وسان چھُ، یِمو کٔر نٮ۪ماز ضایع۔ نٮ۪ماز ضایع مطلب کیٛاہ گوٚو؟ یِم دوٗرے دیٖنہٕ نِش۔ دیٖنہٕ نِش دوٗرے، شیطانس گٔے نزدیٖک۔ اضاعوا الصلاۃ، معنویت، یِمن باسیو دُنیا نقد، آخرت باسیو وضو۔ دوٚیِم چیٖز، یِم لٔگۍ لذتس پتہٕ، دُنیاہس پتہٕ۔ اور یِہوٚے وجہ چھُ، اگر مُمکِن چھُ، تھوڑا یِم لایٹہِ تہِ گژھن کم پہمتھ، کیازِ اکھ فضا بناوو أسۍ پٔزۍ پٲٹھۍ پننِس آغس امام حسینس دِمو تسلا۔ اور ییٚمہِ ساتہٕ اِنسان دُنیاہس اکھ چیٖز، آدابِ مجلس چھُ یہِ تہِ، عزیزو، یہِ ٲسۍزیو توجہ کران، ییٚمہِ ساتہٕ مولوی صٲب عزا یہِ آسہِ یہِ پران، اگر نہٕ اوٚش یِیہِ، اگر لایٹہِ آسن، کم از کم اگر نہٕ اوٚش یِیہِ، نظرٕ گژھن توتہِ بۄن تھاونہِ۔ کیازِ یہِ چھُ آدابِ مجلس، یہِ گژھِ فضا بنٕنۍ۔ اکثر چھُ آسان مولوی صٲب مصٲیِب تہِ پران، بس آسان أمِس ٹاکار۔ آو نہٕ اوٚش کٕہٕنۍ پرواے، زبردستی چھُنہٕ، یہِ چھُ محبت، یہِ چھُ عشق، عشق اہلِ بیت۔ مگر مصٲیِبن منٛز گژھِ نظر تھاوٕنۍ مولوی صٲبس کُنتھ، تھٲو بۄن کُن، ذہنس منٛز اوٚن کربلا۔ اور ییٚمہِ ساتہٕ اِنسان گِران چھُ، مےٚ کوٚر عرض دُنیاہَس پتہٕ، پتہٕ أمِس پیٚیہِ تَنہٕ پتہٕ یۄس تہِ جِنایت أمِس آسہِ، یہِ چھُ سُہ کرنہٕ خٲطرٕ تیار گژھان۔ أمِس پیٚیہِ تَن خانہ نبوتس نار دیُن، یہِ چھُ تَتھ تہِ دِوان۔ أمِس پیٚیہِ تَن شیرِ خۄدا رز کٔرِتھ کڑُن، کیازِ أمِس گژھِ دُنیا آباد گژھُن۔ أمِس پیٚیہِ تَن حسن مجتبیٰ سٕنٛدِس اَتھ تابوٗتس جنازس تیٖر لایِنۍ، یہِ لایہِ تَتھ۔ أمِس پیٚیہِ تَن پتہٕ فاطمہ زہرا رنجناوٕنۍ، یہِ رنجنایہِ تس۔ أمِس پیٚیہِ تَن حسین مظلوٗمِ کربلس ترٛیش رٹٕنۍ، تس تہِ رٹہِ۔ عزادارو، صاحبِ اولاد چھُ، لۄکٕٹۍ معصوٗم بچہٕ آسنو۔ یا أمِس پیٚیہِ تَن، اگر أمِس علی اصغر تہِ، مےٚ کوٚر بس تصور کٔرِو، نظر تھٲیِو بۄن کُنتھ، اوٚش یی یا نہ یی، مگر اکھ تصور، انصاف دِیِو امام حسینس۔ شُرٮ۪تھ تۄہہِ آسنو گرن منٛز لۄکٕٹۍ معصوٗم بچہٕ، شُرٮ۪تھ علی اصغرس، علی اصغر، کانٛہہ تہِ ونو لۄکٹِس بچس، أمِس کیٛاہ چھُ حلقہٕ آسان؟ شوٗبیا علی اصغرس ترٛشا تھلہٕ تیٖر؟ أمِس پیٚیہِ تَن تٔمِس تہِ لایِنۍ، یہِ چھُ تس تہِ لایان۔ أمِس پیٚیہِ تَن علمدار سٕنٛدۍ بازوِ مبارک یہِ کرٕنۍ۔ أمِس پیٚیہِ تَن جناب زینب کبریٰ سلام اللہ علیہا سرٕ ژادر نِنۍ، یہِ چھُ تٔمِس تہِ نِوان ژادر۔ اللہ اکبر۔ مگر اللہ اکبر، وَلہٕ أسۍ تہِ کرو، پکناوو اَتھ، نہ؟ أتھۍ قافلس سۭتۍ سۭتۍ پکان۔ اے تَلہ سۄ کٔرِو یاد پنٕنۍ موج۔ ماجہِ اگر آسہِ، اگر موج چھُنہٕ اولاد دود ژلان، سۄ اگر قبرِ منٛز آسہِ، سۄ اگر آسہِ لحد منٛز تہِ آسہِ، سۄ چھِ تتہِ پوترو پوترو کران۔ وَلہٕ میانیو عزادارو، خۄدا مہٕ ودنٲینو کُنہِ غمہٕ سوایہِ غمِ امام حسین۔ وَلہٕ وٕچھو کِتھ پٲٹھۍ آسہِ ہا حضرت زہرا، کِتھ پٲٹھۍ آسہِ ہا اتھ قٲفلس، کِتھ پٲٹھۍ آسہِ ہا نیزس پتہٕ پتہٕ بٲے سٕنٛدِس سرس لیلہٕ کران، کِتھ پٲٹھۍ آسہِ ہا پکان۔ مگر مےٚ پیوٚو یاد، دُنیہُک دستور چھُ، خۄدا تھٲیِن تُہنٛدٮ۪ن بچن سلامت۔ دُنیہُک دستور چھُ، اگر کٲنٛسہِ ماجہِ کانٛہہ غٲیلہٕ آسہِ، اگر بچہٕ آسٮ۪س گُزریومُت، جوان آسٮ۪س، دپان، أمِس برونٛہہ کنہِ مہٕ کٔرِو جوان سُنٛد تذکر، کیازِ أمِس پیٚیہِ پنُن جوان یاد۔ اگر کٲنٛسہِ ییٚمہِ ساتہٕ میت چھُ سپدان گرن منٛز، دپان، أہنٛزن کورٮ۪ن تھی، دپان، یِم پلو چھِ وٹان، چیٖز وٹان، کیازِ؟ دپان، أمِس کورِ پیٚیہِ مول یاد، أمِس کورِ گژھِ نہٕ برداشت یہِ وجہ۔ مگر اللہ اکبر، سلام تِمن ماجن۔ اے جوانو، تۄہہِ چھُو دعوا، اے سلام علی اکبر نہِ بیٚنہِ، یۄس وٕچھان سۄ مُشرایا، علی اکبرُن دود۔ مگر ییٚلہِ نیزس پٮ۪ٹھ نظر آسٮ۪س پٮ۪وان، اے ساجد را گوٚبرا پُترا، اے میون ژےٚ قربان، اے مہ چھا تٔمِس ماجن، مہ چھا علی اکبر، اے ماجن مہ چھا شہزادٕ قاسم، اے سۄ موج لسیا ییٚمِس علی اصغرُن آسہِ شُرِتھ معصوم سُنٛد بچہٕ سُنٛد سر آسٮ۪کھ کھولمُت۔ اوے آسان، مگر یِمن ٲسۍ پکناوان برونٛہہ برونٛہہ۔ مگر مےٚ پٮ۪وان یاد کوفُک منظر، کوفُک منظر۔ ہے، کیٛاہ حض دلیل؟ اللہ اکبر۔ دپان ییٚلہِ کوفہٕ، یِہوے کوفہٕ ییٚتٮ۪تھ امیر المومنین اوس، ییٚتٮ۪تھ خلیفہٕ بٔنِتھ اوس، مگر آز 20 ؤری گٔژھِتھ، 20 ؤری گٔژھِتھ ییٚلہِ ییٚتہِ جناب زینب کبریٰ، ییٚتہِ پادشاہ باے ٲس، مگر آز فقیٖر بٔنِتھ، آز اسیٖر بٔنِتھ، آز رز گٔنڈِتھ پھِرناوان جناب زینب کبریٰ سلام۔ یا تٔمِس ما آسن تِم دۄہ یاد پٮ۪وان؟ یا سۄ ما آسہِ وَنان، بابا، یا وَلہٕ وٕچھ سُے کوفہ چھُ، مگر آز ہا چھسے بہٕ اسیٖر، یا آز ہا چھسے بہٕ لاچار۔ یا کورِ مالہِ بابہٕ یِکھ نا، مگر عزادار، اللہ اکبر۔ دپان ییٚمہِ ساتہٕ أتھۍ منٛز رُکووُکھ یہِ قٲفلہٕ، ییٚلہِ یہِ قٲفلہٕ رُکووُکھ، دپان اَمہِ بیٖبہٕ چھِ یِوان، یِمن نیزن تلہٕ کنہِ گٔمژٕ، أمۍ چھِ زار زار ودان۔ وٕنکیٚس بہٕ چھُس پران، تُہۍ چھِو ودان، خۄدا مہٕ ودنٲینو کُنہِ غمس سوائے غمِ امام حسین۔ دپان اکھ چھُ ودان پوٚترو پوٚترو کران، بیٛاکھ چھُ بایو بایو کران ودان۔ مگر یہِ رٲوی بیان کران، اے مےٚ ہسا وٕچھ سٲری سر ٲسۍ نیزن سوار۔ اے جوانا، تۄہہِ چھُو دعوا، دپان مےٚ ہسا وٕچھ اکھ سر اوس گُرِس آمُت ترٛاونہٕ نٲلۍ۔ یہِ اوس گُرِس، دپان ییٚلہِ گُر اوس حرکت کران، یہِ سر اوس دٔچھُن یِوان لاینہٕ، یہِ سر اوس کھووُر یِوان لاینہٕ۔ دپان مےٚ گوٚو نہٕ برداش، بہٕ گوس أمِس ساربانس نِش، دوٚپمس، مےٚ وَن تا اے ساربان، یُس تُہُنٛد سر چھُ، یہِ تُہُنٛد سر چھُ، یہِ چھُ ترٛوومُت، اگر سٲری نیزس پٮ۪ٹھ، یہِ کیٛازِ چھُنن ترٛوومُت؟ دپان تٔمۍ دوٚپ، مےٚ چھَنہٕ پتہ یہِ کُہُنٛد چھُ، یہِ کُہُنٛد سر چھُ۔ ایا تیٚلہِ کُس وَنہِ مےٚ؟ مےٚ جگر چھُ پھٹان، اے مےٚ نَے چھُنہٕ برداشت گژھان۔ جوانو، یہِ گٔے نہٕ عزادٲری، نہ بڑِ بڑِ ٲسۍزیو فریاد دِوان۔ مندچھ گژھِ، پرٛٮ۪تھ جایہِ گژھِ مندچھُن، مگر آگس امام حسینس ودنس، اتھ چھنہٕ مندچھ کرٕنۍ، اتھ چھنہٕ عٲب کرٕنۍ۔ امام صادق ونان، ییٚلہِ سٲنۍ شیعہ سٲنِس جدس بڑِ بڑِ چھُ ودان، میانٮ۪ن پۄپھٕ دٮ۪دن چھُ سکوٗن یِوان، میانٮ۪ن بیٚنہِ دٮ۪دن چھُ سکوٗن۔ کیازِ؟ اے دپان آگا فرق کیٛاہ چھےٚ؟ وارٕ وارٕ ودنس، بڑِ بڑِ ودنس۔ دپان کیازِ تِمن دِتُکھ نہٕ ودنہٕ؟ اگر جناب سکینہ ودِ ہا بابو، اے شمر اوس تٲزیان ہٮ۪تھ آسان۔ اگر ودِ ہا جناب زینب کبریٰ، نیزٕ ہٮ۪تھ اوس آسان عمر سعد، اللہ اکبر۔ دپان ییٚلہِ بہٕ گوس، دوٚپُس، یہِ کُہُنٛد سر؟ دپان تٔمۍ دوٚپ، ییٚتہِ چھُے بانن ہُنٛد سردار۔ خۄدایا، یتھ منٛز چھا کانٛہہ مجلسہِ منٛز بٮ۪مارا؟ اے سُہ ہا دی بڑِ بڑِ صدا بیمارِ کربلا۔ دوٚپُس، ییٚتہِ چھُے بیمارِ کربلا۔ اے یِہوٚے وَنہِ ژےٚ، یہِ کُہُنٛد سر چھُے، یہِ کیٛازِ ترٛوو؟ دپان ییٚمِس دوٚپنس، دپان ییٚلہِ گوٚو بیمارِ کربلاہس نِش، دوٚپنس، آگاہ مےٚ وَن تہٕ، یہِ کُہُنٛد سر چھُ، یُس گُرِس چھُ، یُس نیزٕ بدلہٕ گُرِس چھُ آمُت حلقس اویزان ترٛاونہٕ، یُس دٔچھُن کھووُر یِوان لاینہٕ؟ دوٚپُن، ژےٚ پرزنوتھ نا؟ اے، یا چھُ میون چچہِ بابہٕ ابوالفضل العباس، اے، یا چھُ تُہُنٛد سر۔ دپان مےٚ دوٚپمس، آگاہ، اے، اگر سٲری سر چھِ نیزس، یہِ کیازِ چھُکھ آمُت نٲلۍ؟ اے، دوٚپنم، اللہ اکبر، سٮ۪ٹھاہ سخت سوال کوٚر۔ اے، یہِ حض چھُ شرمدار، اے، یہِ حض چھُ باوفا، اے، یہِ حض چھُ غیرت مند بوے۔ ییٚلہِ یہِ نیزس چھُ کھالان، أمِس چھِ پٮ۪وان نظر وۄڈنٔلۍ سرن، أمِس چھِ تِمن سرن جناب زینب کبریٰ سٕنٛدِس سرس نظر پٮ۪وان۔ یہِ چھُ تتھ سرس یُس جناب اُمہِ کلثوم سُنٛد، جناب سکینہ سرس، أمِس چھُنہٕ آرام یِوان، أمِس چھُنہٕ برداشت گژھان۔ یا چھُ یِوان پتھر لاینہٕ، اوے پتھر لاینہٕ، اوے چھُ یہِ اتٮ۪تھ ترٛوومُت اویزان۔ مگر مےٚ پیٚیہِ بیٛاکھ یاد۔ اے دپان کیٛاہ حض کران؟ ییٚلہِ وۄنۍ جناب زینب کبریٰ چھِ اتھ نیزس، اے مگر پوٚترٕ ماجہِ یا تاب، اے پوٚترٕ ماجہِ گٔے ما جنت نتہٕ ماتم سراے۔ سۄ آیہِ پوٚترو پوٚترو کران، سۄ تہِ کران اتھ نیزس لیلہٕ۔ مگر بس ییٚتی دِژ ذٲکِر وار۔ کیٛاہ ونان فاطمہ زہرا؟ دوٚپنس، حسین میانہِ، حسین میانہِ، کرکھ نا مےٚ سۭتۍ؟ حسین میانہِ، مےٚ حض چھُے لول آمُت۔ حسین مےٚ سۭتۍ کر تہٕ ہم کلام۔ ألا لا علی القوم الظالمین۔ سيعلم الذين ظلموا أي منقلب ينقلبون۔ دٲیرٕ بنٲیِو اصل پٲٹھۍ، اصل پٲٹھۍ بنٲیِو، یِتھ پٲٹھۍ اصل پٲٹھۍ بنٲیِو۔ حٲج صٲب، پکھ حض برونٛہہ پہمتھ۔ أسۍ حض چھِ مرثی زانن وٲلۍ، یِم کران اتھ منٛز ہمت، یہِ چھُ پروگرام آسان۔ آسنم بند چٲنۍ یاران۔ آسنم بند چٲنۍ یاران۔ پرٛزناوو مجلس برونٛٹھ کُن تہٕ دِمو دعوت نعت خٲطرٕ مرزا مصطفیٰ صٲبس۔ تُہٕنٛدِس صحت و سلامتی خٲطرٕ پٔرِو اکھ بآوازِ بُلند صلوات۔ اللهم على محمد وآل محمد. السلام عليكم ورحمة الله وبركاته. وقت چھُ محدوٗد، مےٚ چھِ زٕ نوحہٕ پرنس اجازت۔ وۄنۍ چھُ مےٚ التماس ییٚتی کوٚرمُت أکۍ، خدا کٔرِنۍ تٔمِس دیٖن و دُنیا آباد، اَکہِ مدحہ منٛزٕ، مثلاً مدحہ چھُنہٕ سُہ کینٛہہ، اَکہِ نظمہِ منٛز پرٕ بہٕ زٕ مصرٕ تٔمۍ سٕنٛدِ دِل رضٲیی۔ زینب ودان پٮ۪ٹھ خیمہٕ برس، مت مٲرِتو، یہِ چھُ سُے حسین۔ مولا تٔرِن سلامت أمِس سٲنِس آغا صٲبس۔ أمۍ کوٚر گۄڈَے بیان امام حسنس کۭژ فضیلت ٲس۔ جناب حضرت صلی اللہ علیہ وسلم تِہنٛدٮ۪ن دوشِ مبارکن پٮ۪ٹھ ٲس سوار گژھان۔ ییٚمہِ ساتہٕ تٔمۍ سُنٛد سر آو جدا کرنہٕ، جناب زینب کِتھ پٲٹھۍ ٲس خیمہٕ برگٹھ ییٚمہِ ساتہٕ زینب ودان پٮ۪ٹھ خیمہٕ برس، مت مٲرِتو، یہِ چھُ سُے حسین۔ کُس حض حسین؟ یُس دوشنٕے پوٚل دوشنٕے پٮ۪ٹھ حضرتس، مت مٲرِتو، یہِ چھُ سُے حسین۔ زینب ودان پٮ۪ٹھ خیمہٕ برس، مت مٲرِتو، یہِ چھُ سُے حسین۔ یہِ چھُ مۄہرِ نبوتکُے سوار، جدِ فاطمُن، یہِ چھُ گُل عذار۔ یہِ چھُ مۄہرِ نبوتکُے سوار، جدِ فاطمُن، یہِ چھُ گُل عذار۔ دِلکُے سکوٗن شاہ حیدرس، مت مٲرِتو، یہِ چھُ سُے حسین۔ زینب ودان پٮ۪ٹھ خیمہٕ برس، مت مٲرِتو، یہِ چھُ سُے حسین۔ زینبہِ ہٕنٛدِ اوٚشہِ ہور حضرتن ناو پان قبول سرسٲلس مت مٲرِتو، یہِ چھُ سُے حسین۔ زینب ودان پٮ۪ٹھ خیمہٕ برس مت مٲرِتو، یہِ چھُ سُے حسین۔ بر شان محمد و آل بیت محمد صلی اللہ۔ اللهم صل على محمد۔ بیٛاکھ اکھ نوحہ چھُ آمُت ییٚتہِ فرمٲیش کرنہٕ یِمن جوانن ہٕنٛدِ طرفہٕ۔ یہِ چھُ مےٚ زندگی ہُنٛد گۄڈٕنیُک نوحہ۔ ییٚمہِ ساتہٕ مےٚ نوحہ خوٲنی شروٗع کٔر، وَنٕنۍ لیکھٕنۍ، تَمہِ ساتہٕ اوسُس بہٕ جوان، 18 وُہُر۔ آز چھِ وۄنۍ گژھان 50 ؤری تقریٖباً۔ لہذا اگرے تۄہہِ یاد آسہِ، تُہۍ پھِرزیو، یی بہٕ وَنہٕ، تی چھُ تۄہہِ تہِ وَنُن۔ چھکھ برس پٮ۪ٹھ أچھو خوٗن ہاران، چھکھ برس پٮ۪ٹھ أچھو خوٗن ہاران، چھکھ برس پٮ۪ٹھ أچھو خوٗن ہاران، چھکھ برس پٮ۪ٹھ أچھو خوٗن ہاران۔ دپیوم چیچہِ بابس، اَنے آب سکینہ، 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 سۄ معصوم سکینہ۔ دپیوم چیچہِ بابن، اَنے آب سکینہ، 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 سۄ معصوم سکینہ۔ ولو باب جانو، مےٚ ظٲلِم چھِ لایان۔ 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 دِوان پامہٕ دپان، یِہے گیا سکینہ۔ سکینہ، سکینہ، معصوم سکینہ۔ دِوان پامہٕ دپان، یِہے گیا سکینہ۔ سکینہ، سکینہ، معصوم سکینہ۔ یہِ بیداد ونہٕ کس گیم پارٕ جگرس۔ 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 سدا غمخوارن دِوان سکینہ۔ سکینہ، سکینہ، سۄ معصوم سکینہ۔ سدا غمخوارن دِوان سکینہ۔ سکینہ، سکینہ، سۄ معصوم سکینہ۔ چھُ آبدار پیومُت وایہِ پٮ۪ٹھ فراتس۔ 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 أچھو خوٗن ہاران ودان واے سکینہ۔ سکینہ، سکینہ، سۄ معصوم سکینہ۔ أچھو خوٗن ہاران ودان واے سکینہ۔ سکینہ، سکینہ، سۄ معصوم سکینہ۔ لوے نم مےٚ شُمرن ؤجِس بہٕ خیمہٕ نارن۔ لوے نم مےٚ شُمرن ؤجِس خیمہٕ نارن۔ لوے نم مےٚ شُمرن۔ لٔجِس بہٕ خیمہٕ نارن۔ لٲے نا مےٚ شُمرن، لٔجِس بہٕ خیمہٕ نارن۔ دامان یاون موٗران سکینہ۔ سکینہ، سکینہ، معصوم سکینہ۔ دامان جامن موٗران سکینہ۔ سکینہ، سکینہ، معصوم سکینہ۔ مےٚ تھاین وٕچھانس کیٛاہ گوٚم باین۔ مےٚ تھاین وٕچھانس کیٛاہ گوٚم باین۔ داج دادر دلن ودان سکینہ۔ سکینہ، سکینہ، معصوم سکینہ۔ جدا جدا در دلن ودان سکینہ۔ سکینہ، سکینہ، معصوم سکینہ۔ ولو بھائی اصغرو، گِنٛدو پرٛانہِ پٲٹھۍ۔ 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 چھِ خٲلی مدل تھاوان سکینہ۔ سکینہ، سکینہ، معصوم سکینہ۔ چھِ خٲلی مدل تھاوان سکینہ۔ سکینہ، سکینہ، معصوم سکینہ۔ اللهم صل على محمد اللهم صل على محمد. اللهم صل على محمد. اللهم صل على محمد. اللهم صل على محمد. بارک اللہ، یہِ مجلس کرن مجلس نورانی۔ آمین۔ یِم سٲنۍ صدا واتناو برپور بیتِ سید الشہداء۔ آمین۔ یِم جوان رچھُکھ از کربلا۔ آمین۔ یِمو ییٚمہِ مجلس ہُنٛد انعقاد کوٚرمُت، تِہنٛدۍ دینی و دُنیٲیی حاجات روا۔ آمین۔ سکینہ ناد کران بیدار، ودان منٛز بادن بابو۔ سکینہ ناد کران بیدار، ودان منٛز وادن بابو۔ ژلٮ۪م کِتھ پیش دادِ جگر، یِوان غمدر دِلن۔ سکینہٕ ناد کران بیدار، ودان منٛز وادن بابو۔ ژلٮ۪م کِتھ پیش دادِ جگر، یِوان غمدر دِلن بابو۔ سکینہٕ ناد کران بیدار، ودان منٛز وادن بابو۔ ژلٮ۪م کِتھ پیش دادِ جگر، یِوان غمدر دِلن بابو۔ ژےٚ روٚٹتھم پان نازُک طوٗر، ژےٚ روٚٹتھم پان نازُک طوٗر۔ بہٕ چھَس مجبوٗر وۄجِس مرگس، وٕچھان پھِرِ پھِرِ بہٕ چھَس چانٮ۪ن وَتَن۔ وٕچھان پھِرِ پھِرِ بہٕ چھَس چانٮ۪ن وَتَن۔ ژےٚ روٚٹتھم پان نازُک طوٗر، ژےٚ روٚٹتھم پان نازُک طوٗر۔ بہٕ چھَس مجبوٗر وۄجِس مرگس، وٕچھان پھِرِ پھِرِ بہٕ چھَس چانٮ۪ن وَتَن۔ وٕچھان پھِرِ پھِرِ بہٕ چھَس چانٮ۪ن وَتَن۔ اَکھ ساتھا یہِ غم، اَکھ ساتھا یہِ غم، بُتھ ہاوتم بابو، للہ زنجیرن بُتھ ہاوتم بابو۔ اَکھ ساتھا یہِ غم، اَکھ ساتھا یہِ غم، بُتھ ہاوتم بابو، للہ زنجیرن بُتھ ہاوتم بابو۔ اَنہِ گَٹہِ چھےٚ زِندانَس، اَنہِ گَٹہِ چھےٚ زِندانَس، مۄکلاوتم بابو، للہ زنجیرن مُژراوتم بابو۔ اَنہِ گَٹہِ چھےٚ زِندانَس، اَنہِ گَٹہِ چھےٚ زِندانَس، مۄکلاوتم بابو، للہ زنجیرن مُژراوتم بابو۔ ترٛٲوِتھ مےٚ گٔے سٲری، وٕچھ سٲنۍ لاچٲری۔ ترٛٲوِتھ مےٚ گٔے سٲری، وٕچھ سٲنۍ لاچٲری۔ ترٛٲوِتھ مےٚ گٔے سٲری، وٕچھ سٲنۍ لاچٲری۔ ترٛٲوِتھ کر یٲری۔ اَکہِ آبہٕ قطرٕچ ما اَسہِ کٲنٛسہِ کٔر یٲری۔ شاید مےٚ سورُم غم، شاید مےٚ سورُم غم، تس لٲگۍ تم بابو۔ مُژراو تم بابو۔ شاید مےٚ سورُم غم، شاید مےٚ سورُم غم، تس لٲگۍ تم بابو۔ زنجیرن گنٛڈ مُژراو تم بابو۔ انہِ گٹہٕ چھےٚ زندانس، انہِ گٹہٕ چھےٚ زندانس، مۄکلاو تم بابو۔ زنجیرن گنٛڈ مُژراو تم بابو۔ گامٕکۍ سٔنِتھ زولان، دگ زنجیٖر زخمن چھم۔ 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 اوسُم رچھان کمہِ شان، کۭتیاہ ستم کٔرِہم۔ اوسُم رچھان کمہِ شان، کۭتیاہ ستم کٔرِہم۔ زخمن مےٚ دگ ژلہِ ہم، زخمن مےٚ دگ ژلہِ ہم، للناو تم بابو۔ زنجیرن گنٛڈ مُژراو تم بابو۔ زخمن مےٚ دگ ژلہِ ہم، زخمن مےٚ دگ ژلہِ ہم، للناو تم بابو۔ زنجیرن گنٛڈ مُژراو تم بابو۔ انہِ گٹہٕ چھےٚ زندانس، انہِ گٹہٕ چھےٚ زندانس، مۄکلاو تم بابو۔ زنجیرن گنٛڈ مُژراو تم بابو۔ کانٛہہ ما چھُ بر مُژران، ژھاین بہٕ چھَس کھوژان۔ کانٛہہ ما چھُ بر مُژران، ژھاین بہٕ چھَس کھوژان۔ کانٛہہ ما چھُ بر مُژران، ژھاین بہٕ چھَس کھوژان۔ کانٛہہ ما چھُ بر مُژران، ژھاین بہٕ چھَس کھوژان۔ کوتاہ کُڑُر زندان، بے سایہِ چھَس لرزان۔ کوتاہ کُڑُر زندان، بے سایہِ چھَس لرزان۔ مَرٕ ما بہٕ یَتھ وَتہِ پٮ۪ٹھ، مَرٕ ما بہٕ یَتھ وَتہِ پٮ۪ٹھ، کَتہِ ساونم بابو۔ زنجیرن گنٛڈ مُژراو تم بابو۔ مَرٕ ما بہٕ یَتھ وَتہِ پٮ۪ٹھ، مَرٕ ما بہٕ یَتھ وَتہِ پٮ۪ٹھ، کَتہِ ساونم بابو۔ زنجیرن گنٛڈ مُژراو تم بابو۔ انہِ گٹہٕ چھےٚ زندانس، انہِ گٹہٕ چھےٚ زندانس، مۄکلاو تم بابو۔ زنجیرن گنٛڈ مُژراو تم بابو۔ انہِ گٹہٕ چھےٚ زندانس، انہِ گٹہٕ چھےٚ زندانس، مۄکلاو تم بابو۔ زنجیرن گنٛڈ مُژراو تم بابو۔ چھم تریشہِ دادِچ دگ کوٗران یتھ جگرس۔ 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 ظُلم ستم ون کس، مرگن کٔرٕس بے کس۔ ظُلم ستم ون کس، مرگن کٔرٕس بے کس۔ بُتھ تم نادن، بُتھ ہاو تم نادن، کن تھاو تم بابو۔ زنجیرن گنٛڈ مُژراو تم بابو۔ انہِ گٹہٕ چھےٚ زندانس، انہِ گٹہٕ چھےٚ زندانس، مۄکلاو تم بابو۔ زنجیرن گنٛڈ مُژراو تم بابو۔ اوسُے یِوان مےٚ سۭتۍ چٲنِس دِلس آرام۔ اوسُے خۄشان۔ چھُم دِل غمو وولمُت، چھُم دِل غمو وولمُت، شہلاتم بابو۔ دِلس زنجیرن گنٛڈ مُژراوتم بابو۔ انہِ گٹہٕ چھِ زندانس، انہِ گٹہٕ چھِ زندانس، مۄکلاوتم۔